ایکچولی میری طبیعت تھوڑی سی خراب تھی، اسی لیے میں کھیتی میں نہیں آتی تھی۔ فیملی منع کر رہی تھی، آپ گھر میں ہی بیٹھو۔ ژٕ مۄکلو سا اورٕ۔ مطلب، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ میٛٲنۍ یوٗٹیوٗب فیملی آسہِ سٲری ٹھیٖک، اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ یَپٲرۍ کِنۍ بَناو بہٕ گۄڈٕنٮ۪تھ فِریٖن پنٕنۍ فیملی خٲطرٕ، تِمَن چھُ گژھُن وارِ منٛز، تَتہِ چھِ تِمَن کینٛہہ کٲم، فِریٖن سوزَکھ توٗرۍ۔ فِریٖن چھِ ییٖتِس ٹایمَس گرٛٮ۪کان، اَتھ چھُ مےٚ سورُے کینٛہہ منٛز ترٛوومُت۔ وۄنۍ نِکراو بہٕ یَپٲرۍ گَنٛڈٕ، بیٚیہِ رَنہٕ بہٕ ٹماٹر۔ تہٕ تَمہِ پَتہٕ چھُ تِمَن وارِ منٛز گژھُن، فِریٖن سوزَکھ توٗرۍ، تیٖتِس کالَس مۄکلاو بہٕ سیُن تہِ رٔنِتھ۔ یِم چھِ کٲشِرۍ ٹماٹر تہٕ بیٚیہِ چھِ پنٛجٲبۍ ٹماٹر، یِم چھِ پننہِ وارِ ہٕنٛدۍ۔ یِم نِکراو بہٕ اَصٕل پٲٹھۍ، رَنہٕ بہٕ ٹماٹر تہٕ گَنٛڈٕ۔ تِمَن چھُ وارِ منٛز کینٛہہ کٲم کَرٕنۍ، شاید چھِکھ مُجہِ کَڑنہِ۔ وٕنکیٚنَس چھُنہٕ مےٚ وارِ منٛز گژھُن کینٛہہ، مےٚ چھُ گژھُن 4 بَجہِ وارِ منٛز۔ تِتہِ ہاوٕ بہٕ پننہِ ویٖوٲرسَن برونٛہہ کُن مےٚ کیٛاہ چھُ وارِ منٛز کَرُن تہٕ سانہِ گَرِکیو کیٛاہ آسہِ وارِ منٛز کٲم کٔرمٕژ، سُہ لَگیو تۄہہِ برونٛہہ کُن پَتہ۔ توٚتام پَتہٕ اگر کانٛہہ چَنلہِ پٮ۪ٹھ نوٚو چھُ آمُت، چَنَل کٔرۍزیو سَبسکرٛایب۔ اگر فیس بُکَس پٮ۪ٹھ کانٛہہ میون ویٖڈیو چھُ وٕچھان، فیس بُک پیج تہِ کٔرۍزیو ضروٗر فالو۔ بیٚیہِ ٲسۍزیو ویٖڈیو وٕچھنَس سۭتۍ سۭتۍ ٲسۍزیو ویٖڈیو لایِک تہِ کَران، شِیَر ٲسۍزیو پننہِ فیملی سۭتۍ کَران، پننہِ فرٛٮ۪نٛڈَن سۭتۍ کَران۔ کیُتھ چھُ تۄہہِ میون ویٖڈیو باسان، کمنٹَس منٛز ٲسۍزیو پننہِ جایہِ ہُنٛد پَنُن ناو ضروٗر وَنان۔ وۄنۍ چھَس بہٕ یَپٲرۍ کِنۍ ٹماٹر نِکراوان۔ تیٖتِس ٹایمَس گژھِ فِریٖن تہِ تیار، گَنٛڈٕ تہِ تھٲے مےٚ نِکرٲیِتھ، پنٛجٲبۍ ٹماٹر تہِ تھٲے مےٚ نِکرٲیِتھ۔ وۄنۍ چھِ کٲشِرۍ ٹماٹر، یِم چھِنہٕ آسان نِکراوُن کینٛہہ، یِم چھِ آسان آبَس منٛز ترٛاوٕنۍ، اَصٕل پٲٹھۍ چھَلٕنۍ۔ پَتہٕ چھُ آسان یِمَن آبسٕے منٛز بیول کَڑُن، پَتہٕ چھُ یِمَن اَصٕل پٲٹھۍ گَس لَگان۔ أڑۍ چھِ بیول ہٮ۪تھ رَنان، یِم چھِ پَتہٕ زیادٕ ژوٚکۍ گژھان، اِسلیے گژھِ بیول کَڑُن نٮ۪بَر یِمَن، تَمہِ پَتہٕ گژھن یِم رَننہٕ یِنۍ۔ پَتہٕ وٕچھِو تُہۍ کٲشِرۍ ٹماٹرَن، پنٛجٲبۍ ٹماٹرَن کیُتھ چھُ رَلہٕ گَنٛڈٕ مَزٕ لَگان۔ بیٚیہِ چاہے گَنٛڈٕ ترٛٲیِو سۭتۍ، پھوٗل گوبی ترٛٲیِو سۭتۍ، کانٛہہ تہِ چیٖز ترٛٲیِو سۭتۍ۔ وۄنۍ مۄکلٲے مےٚ ٹماٹرَن بیول تہِ کٔڑِتھ، یَپٲرۍ کِنۍ ترٛٲے مےٚ لیٚجہِ منٛز گَنٛڈٕ تٔلنِس، اَتھ منٛز ترٛاوو نُنہٕ چَمچہٕ اَکھ زٕ، بیٚیہِ ترٛاوو رُہَن چَمچہٕ اَکھ، لَگہِ اَصٕل پٲٹھۍ گَنٛڈَن تٔلیُن۔ اَتھ منٛز چھُ پٮ۪وان ترٛاوُن لیٚدرِ چَمچہٕ یَس، مَرژٕوانٛگُن نہٕ کِہیٖنۍ، مَرژٕوانٛگُن چھُ پٮ۪وان پَتہٕ ٹماٹرَن منٛز ایڈ کَرُن۔ وۄنۍ ترٛوو مےٚ اَتھ منٛز رُہَن چَمچہٕ اَکھ تہِ، تھاووس ٹھانٛڈ، نوٗن چھُ مےٚ یِمَن گۄڈٕنٮ۪تھٕے ترٛوومُت۔ وۄنۍ چھُ اَصٕل پٲٹھۍ پھیُر دیُن، وۄنۍ ترٛوو مےٚ یِمَن لیٚدٕر چَمچہٕ اَکھ تہِ۔ أڑِس گَنٛڈَس خٲطرٕ چھُ یِمَن تٔلیُن دیُن، تَمہِ پَتہٕ کَڑو اَمہِ منٛز نٮ۪بَر، أتھۍ منٛز کَرو پَتہٕ ٹماٹر تہِ فرٛاے۔ وۄنۍ گٔے یَپٲرۍ کِنۍ اَصٕل پٲٹھۍ گَنٛڈٕ تہِ فرٛاے، یِمَن ترٛوو مےٚ لیٚدرِ چَمچہٕ اَکھ منٛز، بیٚیہِ دیُتمُکھ مےٚ اَصٕل پٲٹھۍ تٔلیُن۔ وۄنۍ کٔڑۍ مےٚ یِم یَتھ بانَس منٛز نٮ۪بَر، اَتھ منٛز ترٛاوو بیٚیہِ تیٖل، کَروکھ ٹماٹر فرٛاے۔ تَمہِ پَتہٕ کھٮ۪مو بَتہٕ وَتہٕ، تام گژھن گَرِکۍ تہِ گٔمٕتۍ وارِ منٛز، فِریٖن تہِ سوز مےٚ تِمَن، تِمَن چھِ تَتہِ کینٛہہ کٲم کَرٕنۍ۔ یَپٲرۍ کِنۍ ترٛٲے مےٚ ٹماٹر تہِ تٔلنَس پٮ۪ٹھ، یِمَن ترٛٲے مےٚ نُنہٕ چَمچہٕ اَکھ زٕ منٛز۔ مصالہٕ گژھِ ٹماٹرَن سۭتی ترٛاوُن، کیٛازِ ٹماٹرَن چھِ آب نیران، پَتہٕ چھِ یِم جلدی مصالہٕ سۭتۍ خۄشِک گژھان۔ اگر أسۍ نوٗن، لیٚدٕر، مَرژٕوانٛگَن، کانٛہہ تہِ مطلب مصالہٕ منٛز ترٛاوو، پَتہٕ چھُ یِمَن آسان أڑِس گَنٛٹَس خٲطرٕ یا گَنٹَس خٲطرٕ دَم تھاوُن۔ پَتہٕ یوٚتام یِم خۄشِک گژھِ آب، پَتہٕ چھُ یِمَن اَصٕل گَس لَگان۔ سُہ وٕچھِو تُہۍ برونٛہہ کُن ٹماٹرَن کوٗتاہ اَصٕل گَس لَگہِ۔ رُہَن چَمچہٕ تہِ ترٛوو مےٚ اَتھ منٛز، لیٚدرِ چَمچہٕ تہِ، مَرژٕوانٛگَن تہِ، نوٗن تہِ۔ وۄنۍ تھاوو یِمَن ٹھانٛڈ پٮ۪ٹھ۔ وۄنۍ وٕچھو یِم گٔے اَصٕل خۄشِک، وۄنۍ چھُ یِمَن اَصٕل پٲٹھۍ گَس دیُن۔ پَتہٕ وٕچھِو تُہۍ یِم کِتھ پٲٹھۍ، یِم کۭتیٛاہ اَصٕل گژھن۔ وۄنۍ دیُت مےٚ اَصٕل پٲٹھۍ یِمَن گَس تہِ، ماشاء اللہ، یِم گٔے اَصٕل۔ وۄنۍ ترٛاوَکھ یِم گَنٛڈٕ منٛز، پَتہٕ ترٛاوَکھ کَمٕے آبہٕ قطرٕ کھنٛڈ منٛز، بیٚیہِ ترٛاوَکھ مصالہٕ وصالہٕ منٛز، لَگنَن گرٛٮ۪کہٕ پانٛژھ شےٚ، تَمہِ پَتہٕ گژھن گَنٛڈٕ تہٕ ٹماٹر تیار۔ گَنٛڈٕ تہٕ ٹماٹر کَس چھِ پَسنٛد، کمنٹَس منٛز ؤنۍزیو پننہِ جایہِ ہُنٛد ناو ضروٗر، بیٚیہِ پَنُن ناو ضروٗر۔ وۄنۍ ترٛٲے مےٚ گَنٛڈٕ تہٕ ٹماٹر یَتھ منٛز، یِم کٔرۍ مےٚ اَصٕل پٲٹھۍ مِکس۔ وۄنۍ تھاوو یِم بیٚیہِ گیسَس پٮ۪ٹھ، یِمَن لَگَن گرٛٮ۪کہٕ پانٛژھ شےٚ، یِم گژھن تیار۔ مٔمی تہٕ پاپہٕ چھِ أکِس وارِ منٛز، مےٚ تہٕ بیٚنہِ چھِ گژھُن بیٚکِس وارِ منٛز، بیٚیہِ چھِ اَکھ زٕ بیٚنہِ گَرِ، یِم چھِ یَتھ درٛمنِس مِشیٖن کَران۔ اَتھ چھُ مےٚ آب دیُتمُت اوترٕ اَصٕل پٲٹھۍ، وۄنۍ چھِ اَتھ مِشیٖن کَرٕنۍ، تَمہِ پَتہٕ چھُس ڈُوُن۔ ژٕ ہٮ۪کٲنی چھُکھ نہٕ تہٕ۔ نی بۄن دَباے، بۄن دَباے۔ وُلارا چھُکھ بِہِتھ۔ کھالَس یہِ کیٛاہ مَزَے چھِ اَتھ، رِوٲرٕس نیٖزِ نہٕ کینٛہہ۔ شاباش، اے کِتھے پٲٹھۍ۔ کٔرٕس۔ کر گۄڈٕ یَتھ یِس اَڑَس، پَتہٕ کَرَکھ ہۄتھ۔ ہا، یہِ کِتھے پٲٹھۍ کٔرٕس؟ مےٚ گٔے وارِ منٛز ژیر، مےٚ چھِ وارِ منٛز گژھُن۔ مےٚ چھُ گژھُن وارِ منٛز۔ صُبحٲے چھِ گَرِکیو مُجہِ کَجمَژٕ، یِم چھِ چھٔلِتھ چھُکِتھ تھایمَژٕ یَتھ ترٛپالَس پٮ۪ٹھ یوکُن۔ پَتہٕ چھِنہٕ ژیٖرۍ لِفافَن بَرٕنۍ۔ تہٕ بہٕ گژھٕ فِلحال وارِ، وٕچھو تَتہِ کیٛاہ آسہِ کَرُن۔ پاپَن ووٚن یِتھ پٲٹھۍ لٲر چھِ تُلٕنۍ تَتہِ تہٕ ٹھیلہٕ نِمو سۭتۍ، بیٚیہِ نِمو ٹَپھ اَکھ سۭتۍ، وٕچھو کۭتیٛاہ کیٛاہ لٲر وۄتھَن۔ چھِ یَتھ منٛز اَلہٕ زٕ ترٛےٚ یَپٲرۍ۔ ماشاء اللہ، مُجہِ کۭژاہ صاف چھِ۔ یہِ حظ گوٚو وارِ منٛز واریاہ نۄقصان، روٗد تہِ پیوٚو نہٕ کِہیٖنۍ۔ گَرا گوٚو روٗدٕ سۭتۍ گۄڈٕ نۄقصان، پَتہٕ پیوٚوُے نہٕ روٗد۔ وۄنۍ شُکُر خۄدایَس کُن، اَتھ منٛز تہِ ییٖژاہ زٕ بَنیٛاے۔ وٕنہِ چھِ أڑِس کَڑنَے، تَتھ کَڑو اَکہِ دۄیہِ دۄہہِ۔ فِلحال چھِ یِژَے مارکیٹ ترٛاوٕنۍ۔ شُکُر اللہ تعالیٰ ہَس کُن یَتھ منٛز تہِ۔ وۄنۍ درٛاے أسۍ بہٕ تہٕ بیٚنہِ وارِ منٛز، یَپٲرۍ کِنۍ پَکان چھِ أسۍ وَتہِ کۄلہِ۔ وٕچھِو تُہۍ آب کۄلہِ ہٕنٛز حالت کیٛاہ چھِ، آب پھِرو پھِرو چھِ وَسان۔ اَتھ کۭتیٛاہ گَرٕ رَٹَن تہٕ کیٛاہ بَنہِ اَتھ؟ آبٕے چھَنہٕ کینٛہہ۔ اللہ تعالیٰ ہَس کُن کٔرِو دُعا، رحمتِ باران گژھِ ترٛاوُن۔ روٗد چھُ واریاہ ضوٚرَتھ۔ یَتھ ؤری کِس زِراعتَس چھُ زیادٕ پَہنَس روٗدٕچ ضروٗرت۔ وارٮ۪ن چھَنہٕ تیوٗتاہ ضروٗرت کینٛہہ، یوٗتاہ اَتھ دانٮ۪س چھِ ضروٗرت آسان۔ اَدٕ کیٛاہ؟ وَلہٕ اَن مےٚ تہِ اَکھ دَما۔ بابرا چھُ مےٚ خام چھَنہ؟ کِنہٕ نہ؟ آ، بَچَن ترٛیش۔ ترٛیشہِ بوتل تھاوو ییٚتی۔ یَتھ چھِ اَسہِ اوترٕ ترٛٲومٕژ مُج۔ یَتھ سٲرسٕے۔ اوٚن تھا ٹھیلہٕ؟ کیٛاہ چھُس؟ یہِ چھُ لۄکُٹ ماز، ہا؟ یہِ ہے؟ نہ، بوٚڑ چھا؟ کَڑ مےٚ باسان۔ یہِ اوٗرۍ۔ مےٚ کیٛازِ نہٕ اَتھِ لَگان لٲر؟ یہِ کیٛاہ دٔلیٖل؟ تَلہ کَتہِ چھی؟ اَوَے زٕ۔ أکۍ چھِ بیٚیہِ اَکھ چھِ ییٚتہِ۔ آمیٖن۔ نہ، اَصٕل حظ چھُ۔ دانہِ منٛز تہِ چھُنہ نیٚبرٕ کِنۍ نیرُن، مگر بیرِ بیرِ۔ نیٚبرٕ کِنۍ ما آسٮ۪س کانٛہہ؟ کھالُس یوکُن یہِ لٔنٛڈ۔ ہُپٲرۍ چھِ اَسہِ سٲرسٕے ترٛٲومٕتۍ لٲر کُلۍ ہُمہِ سایڈٕ۔ گۄڈٕ چھِ اَسہِ سٲرسٕے واریاہ ترٛٲومٕتۍ أنٛدۍ أنٛدۍ۔ بیٚنہِ چھِ دِوان وۄنۍ نیٚبٕرۍ کِنۍ نظر یَپٲرۍ دانہِ کِنۍ۔ یہِ چھُ پَنُن زٔمیٖن یَپٲرۍ۔ اَپٲرۍ ما آسٮ۪س بیٚیہِ کانٛہہ لٲر۔ بیٚیہِ دال تہِ چھِ لٔجمٕژ اَصٕل پَپنہِ، اَتھ چھُ تھوڑا کَلَر آمُت، اَتھ تہِ دِمو صُبحَس پھیُر۔ ٲلوَن تہِ چھُ پَن پٮ۪ٹھ ہوٚکھمُت۔ یِم تہِ یِن اَگَسٹَس منٛز کَڑنہٕ۔ یَپٲرۍ چھِ یِم ٹماٹر کُلۍ، أڑۍ چھِ یَتھ ؤتھمٕتۍ، أڑۍ چھِ وۄزلیمٕتۍ، أڑۍ چھِ نیٖلۍ۔ رحمتِ باران اگر پیٚیہِ ہے وارٮ۪ن پھِرِ ہے اَصٕل پٲٹھۍ نیٖجار۔ وۄنۍ شُکُر خۄدایَس کُن، اَتھ منٛز تہِ ییٖژاہ ہنا تہِ چھِ پنٛنہِ وارِ منٛز بَنان۔ واریاہو ویٖوٲرسو اوس ووٚنمُت، "دیدی اپنی کھیتی دکھاؤ، آج آپ کھیتی کا ویڈیو اپلوڈ ہی نہیں کر رہے ہو۔" تو آج میں ان کے لیے ہی کھیتی کا ویڈیو دوبارہ لے کے آئی ہوں۔ ایکچولی میری طبیعت تھوڑی سی خراب تھی، اسی لیے میں کھیتی میں نہیں آتی تھی۔ فیملی منع کر رہی تھی، "آپ گھر میں ہی بیٹھو۔" گھر میں بھی بہت زیادہ کام ہوتا ہے، پھر بھی تو کھیتی میں آنے سے منع کرتے تھے۔ دوٚپ ٲسۍ گرے بیٚہہ، کیونکہ میں بیمار تھی کچھ ٹائم سے۔ تو اس کے بعد شکر اللہ کا، اب میری طبیعت بھی ٹھیک ہے، اب میں کھیتی میں پھر سے آئی ہوں۔ آج میں اپنی ویورز کے لیے ایک بار پھر سے کھیتی کا ولاگ لے کے آئی ہوں۔ I hope آج کا ویڈیو میرے ویورز کو پسند آئے گا۔ مےٚ چھِ اُمید أزیُک ویڈیو یی میانہِ ویورسن پسند، کیازِ واریاہ ویورسو اوس ووٚنمُت اَسہِ تھاو کھیتہِ ہُنٛد ویڈیو۔ تِم ٲسۍ بے صبری سے انتظار ٲسۍ تِم کران۔ وۄنۍ وٕچھن تِم آز کیٛاہ چھُ وارِ منٛز۔ ییٚتہِ چھِنہٕ وۄنۍ زیادٕ کِہیٖنۍ، ییٚتہِ چھِ دال، بیٚیہِ چھِ اَلہٕ کُلۍ، لٲر کُلۍ، بیٚیہِ چھِ ٹماٹر کُلۍ تہٕ بیٚیہِ چھُ، کیٛاہ وَنان یَتھ، ٲلوٕ۔ باقٕے چھِ اَسہِ ہُپٲرۍ یُس زٔمیٖن خٲلی چھُ باسان، اَتھ آسہٕ مُجہِ ترٛایمَژ، تِم کَجہِ وارٕ کارٕ نٮ۪بَر۔ تہٕ وٕنہِ چھُ اَتھ نوٚو بیول ترٛوومُت، سُہ تہِ تھاومو تۄہہِ بہٕ اُکنُے پَہنَس گٔژھِتھ أتۍ۔ اَتھ چھُ تھوڑا بیول زامُت، زیادٕ چھُنہٕ وٕنہِ بوٚڑ گوٚمُت کینٛہہ، لۄکٹُے چھُ۔ سُہ ہاومو بہٕ برٛونٛہہ کُن، تیٚلہِ بہٕ گَرٕ نیرٕ، ییٚمہِ فصلہٕ منٛز نیرٕ بہٕ نٮ۪بَر، پَتہٕ ہاومو تۄہہِ بہٕ تَپٲرۍ کیٛاہ چھُ۔ بیٚیہِ چھِ یورٕ کانٛہہ؟ وَلہٕ۔ دال تہِ چھِ اَصٕل لٔجمٕژ، اَتھ تھوڑا کَلَر لوٚگمُت یِنۍ۔ وٕنہِ چھُنہٕ یَتھ کانٛہہ پوٗرٕ دیُتمُت کِہیٖنۍ نہٕ۔ وۄنۍ دِموس گۄڈٕ پھیُر، یَتھ چھِ اَکُے پوٗر نیران، زیادٕ نہٕ کِہیٖنۍ۔ پھیُر اَکھ یی اَتھ دِنہٕ، نیرٮ۪س کینٛہہ دال، پَتہٕ چھُ پٮ۪وان أڑ أتی تھاوُن، تَتھ چھُ پَتہٕ بیول نیران۔ أڑ چھِ اَصٕل پَپیمٕژ تہٕ ہُمہِ سایڈٕ چھِ پَپیمٕژ أڑ، اَتھ چھُ کَلَر تہِ اَصٕل آمُت۔ تہٕ وۄنۍ ییٚمہِ سایڈٕ چھُ زیادٕ نیٖجار وٕنہِ۔ دِ یوٗرۍ۔ یَپٲرۍ کِنۍ چھِ دانہِ وَل ترٛٲومٕژ، آب چھِ یَتھ بوٚرمُت، مگر یَتھ چھِ دانہِ وَل واریاہ تٔنۍ زامٕژ۔ وۄنۍ شُکُر خۄدایَس کُن، اَتھ منٛز تہِ ییٖژاہ ہنا تہِ چھِ دانہِ وَل زامٕژ۔ اَلہٕ ما چھِ کَڑنٕے؟ کِہیٖنۍ نَے؟ تھٲے، یِم کَڑو تیٚلہِ صُبحَس۔ اَلہٕ چھِنہٕ کَڑٕنۍ کِہیٖنۍ، یَتھ ما آسَن اَلہٕ زٕ ژور پانٛژھ۔ وٕچھ، یَتھ کِتھ پٲٹھۍ چھِ اَسہِ ڈوٚنٛگ بَنومُت۔ پَتہٕ چھِ یِم اَلہٕ پانَے نیٚبٕرۍ کِنۍ نیران یِتھ پٲٹھۍ۔ کوٗشِش گژھِ کَرٕنۍ یِتھَے پٲٹھۍ اَلہٕ کُلِس بَناوُن۔ وٕچھِو ماشاء اللہ، یہِ کوٗتاہ بوٚڑ چھُ۔ شیٚہجار تہِ چھُ یَتَس اَصٕل۔ وۄنۍ ووٚتھ آفتاب تہِ بۄن کُن۔ وٕنکیٚنَس چھِ تھوڑا ٹھنٛڈی، دۄہَس چھُنہٕ بَنان نٮ۪بَر نیرُن، یوٗت چھُ ٹٮ۪مپریچَر آسان۔ یَتھ چھُ اَصٕل پٲٹھۍ بَنومُت اَسہِ ڈوٚنٛگ۔ یِم چھِ اَلہٕ کُلۍ پانٛژھ شےٚ تھٲیمٕتۍ یِم جایَن الگ الگ۔ پَتہٕ چھِ یِمَن أکِس ساتہٕ آبَس ژور ژور پانٛژھ پانٛژھ بالٹیٖن گژھان۔ پَتہٕ چھِ پانٛژھ پانٛژھ شےٚ شےٚ دۄہ نیران۔ کیٛازِ روٗد تہِ چھُنہٕ پٮ۪وان کِہیٖنۍ نہٕ۔ اللہ تعالیٰ ہَس کُن کٔرِو دُعا، اللہ تعالیٰ گژھِ رحمتِ باران ترٛاوُن۔ ہر کُنہِ چھُ وٕنکیٚنَس روٗد ضوٚرَتھ، خاص کر دانٮ۪س چھُ ضوٚرَتھ، یُس ؤریُک زِراعت چھِ، تَتھ چھِ ضوٚرَتھ روٗد۔ وٕنہِ چھُ کۄلہِ وَسان معموٗلی آب، سُہ آسُن نہ آسُن ہِشی کَتھا۔ دۄن دۄہَن چھُ ترٛاوان، ترٛیٚیِمہِ دۄہ چھُ غٲبٕے گژھان، بیٚیہِ چھُ یوٗتاہ آبہٕ قطرٕ وَسان، أکِس أکِس ڈٲرِس چھِ لَگان اَکھ اَکھ راتھ گژھنَس۔ وَلہٕ بیٚیہِ چھِ یور ہُمہِ سایڈٕ چھِ ذرا۔ یَپٲرۍ دِمو ٹماٹر کُلٮ۪ن تہِ نظر، کانٛہہ ما آسٮ۪س پوٚپ پوٚپ ٹماٹر، یِم کَڑوس نٮ۪بر۔ بسم اللہ الرحمن الرحیم۔ بسم اللہ۔ کانٛہہ کانٛہہ چھُس پَپیومُت، یِم کَڑوس نٮ۪بر۔ بسم اللہ۔ ٹماٹرس اگر معموٗلی داغ آسہِ لوٚگمُت، مطلب کیٛاہ داغ آسہِ لوٚگمُت، تھوڑا آسہِ وَچہِ جار پھیوٗرمُت، یِتھ پٲٹھۍ یہِ چھُ، یہِ کوٚڑ نٮ۪بر، پَتہٕ تھوٚو گَرِ صاف کٔرِتھ، تھوٚو گَتوٗ ڈَبَس منٛز دۄن ترٛٮ۪ن دۄہَن، تِمَن چھُ پَتہٕ ماشاء اللہ واریاہ اَصٕل کَلَر یِوان، اَصٕل کَلَر چھُ تِمَن یِوان پَتہٕ۔ یِم تھاوو ییٚتٮ۪تھ۔ یوٗت اِنسان ٹماٹر ییٚتہِ نی اَڑٕ وَزلہِ، تیوٗت چھِ گَرِ سُہ اَصٕل وَزلان۔ ییٚتہِ چھِ زٔمیٖنَس پٮ۪ٹھ تھوڑا داغ تہِ لَگان۔ گَرِ گژھِ ڈَبَس منٛز تھاوُن، سُہ چھُ پَتہٕ اَصٕل گژھان۔ کانٛہہ ما چھُ وَنان، اَسہِ چھِ ٹماٹر نی کہِ تُہۍ وٕچھِو پانہٕ، یِم چھِ تھوڑا نیٖلۍ۔ دۄن ترٛٮ۪ن دۄہَن تھاوو أسۍ یِم ڈَبَس منٛز، گَتوٗ ڈَبَس منٛز، پٮ۪ٹھٕ تھاووکھ دَم، یِم چھِ پَتہٕ اَصٕل وَزلان۔ پوٗرٕ ٹماٹر چھِنہٕ ییٚتی وَزلان کینٛہہ، اگر پوٗرٕ ٹماٹر ییٚتی وَزلہِ، تیٚلہِ چھِ تَتھ داغ لَگان تَلہٕ، سُہ چھُ خراب گژھان۔ یہِ ٹماٹر چھُ ییٚتی وَزلیومُت، مگر تھوڑا چھُس تھوڑا داغ لوٚگمُت، یہِ چھِ اَتھ میٚژ لاریمٕژ۔ وۄنۍ دِموس گَرِ پھَش یا چھَلون، پَتہٕ وٕچھوس۔ ٹماٹر چھِ واریاہ مُشکِل تُلٕنۍ، یِمو سۭتۍ چھُ پَلوَن داغ تہِ اَژان۔ وۄنۍ کیٛاہ کَروس، تُلٕنۍ تہِ چھِ۔ پَلو چھِ اَمہِ سۭتۍ خراب گژھان، یِمَن چھُ داغ نیران، تِم چھِ پَلوَن اَژان پَتہٕ۔ بسم اللہ الرحمن الرحیم۔ یِم چھِ پنجٲبۍ ٹماٹر، ہایبرٛڈ ٹماٹر چھِ یِم۔ تہٕ مۄکلو تھا اور؟ مطلب، تیٚلہِ تُلوس ٹماٹر کِلوٗ زٕ ژور ما نیرنَس، وَزلی وَزلی۔ باقٕے چھِ یَتھ نیٖلۍ۔ ٹماٹر کِلوٗ زٕ ترٛےٚ درٛایَس، پٔپۍ پٔپۍ تُلے اَسہِ۔ مگر یِم تہِ چھِ گوگرَن أڑۍ کھیٚمٕتۍ۔ گوگُر یُتھُے وۄزلیومُت ٹماٹر چھِ وٕچھان، تیُتھُے چھِ کھٮ۪وان۔ بہٕ ہاومو تۄہہِ وٕنۍ، سُہ تھوٚو مےٚ ییٚتھۍ منٛز۔ زیادٕ چھِنہٕ پٔپۍ کینٛہہ۔ یِم أڑۍ چھِ اَصٕل، یِم کَڑوس نٮ۪بَر۔ یِم باقٕے یِم نیٖلۍ نیٖلۍ چھِ، یِمَن تھاوو پھَش دِتھ، تھاوو گَتوٗ ڈَبَس منٛز۔ یِم گژھن پَتہٕ اَصٕل وۄزٕلۍ۔ وٕچھِو سا، ٹماٹر کوٗتاہ اَصٕل اوس، یہِ کھیوٚو گگرَن۔ وۄنۍ شیرو یہِ ہوکُن دٔرِتھ، اَتھ کیٛاہ چھُ وۄنۍ کَرُن، دیٖتو نظر بیٚیہِ اَکھ۔ وۄنۍ گوٚو لیٹ، شام تہِ پوٚرُکھ، وۄنۍ نیرو أسۍ گَرٕ۔ کیٛاہ کٲم ٲس اَسہِ وارِ منٛز کَرٕنۍ، تہِ کٔر اَسہِ۔ اگر أزیُک ویٖڈیو میٛانٮ۪ن ویٖوٲرسَن پَسنٛد آو، تِم کَرَن چَنَل سَبسکرایب، سۭتۍ سۭتۍ آسَن فیس بُک پیج تہِ فالو کَران۔ چلو، وۄنۍ کَرو دوٚیمِس ویٖڈیوَس منٛز مُلاقات۔ توٚتامَتھ بِہِو تُہۍ تہِ رۄبَس حوالہٕ، بہٕ تہِ رۄبَس حوالہٕ۔ بیٚیہِ ٲسۍزیو دُعاوَن منٛز یاد تھاوان۔